السلام علیکم ورحمۃ اللہ۔ اُمید چھِ سٲری آسَن ٹھیٖک پٲٹھۍ۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر۔ یُس یُس تہِ بَچہٕ وول آسہِ، سُہ کَرِ ویٖڈیو شِیَر۔ کیٛازِکہِ عام طور چھِ أسۍ پنٛنٮ۪ن شُرٮ۪ن یہِ کُرکُرے، لیز دِوان۔ تُہۍ وٕچھِو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلپہِ کُن تُہۍ نظر۔ تُہۍ وٕچھتو یِم کیٛاہ کَران اَتھ، کِتھ پٲٹھۍ چھِ یِم بَران یہِ۔ چپس کھانے والے ایک بار یہ ویڈیو ضرور دیکھ لیں۔ دیکھو کس طریقے سے یہ لوگ شوز ڈال کے چپس کی پیکنگ کر رہے ہیں۔ ان کو آپ کی صحت کا رتی بھر بھی خیال نہیں ہے۔ سوچو، یہی چپس جب آپ کے بچے کھاتے ہیں تو ان کی صحت پہ کیا اثر پڑتا ہے۔ ان کی اس کرتوت کو دنیا کے سامنے لانے کا فرض اب آپ کا بنتا ہے۔ اس ویڈیو کو دبا کے شیئر کریں۔ تہٕ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلپ۔ وٕچھِو کِتھ پٲٹھۍ ٲسۍ یِم، یِم لیز چھِ پَتھر، بوٗٹھ لٲگِتھ، اَنٛد ہٮ۪تھ یِم مٔکریار سان بَران یِم لِفافَن منٛز، پَتہٕ کَران پیک، کھَسان کھۄرو نہٕ وٲری پٲٹھۍ، یِم بوٗٹھ ہٮ۪تھ کھَسان، یِم مٔکرِ بوٗٹھ ہٮ۪تھ لیزَس پٮ۪ٹھ، پَتہٕ بَران یِتھَے پٲٹھۍ۔ صُبحَس چھِ أسۍ یِمَے لیز کھٮ۪وان۔ تُہۍ وٕچھِو یہِ، یَتھ پٲٹھۍ یِمو بَران چھِ یِم، تَلان کَتھ منٛز آسَن یِم، کَتھ مٔکرِس منٛز آسَن یِم تَلان۔ یِمَن کیُتھ کارخانہٕ آسہِ أنٛدرٕ کَنٮ۪تھ صاف، تُہۍ وٕچھِو۔ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر۔ عام طور چھِ أسۍ پنٛنٮ۪ن بَچَن دِوان لیز، یا أسۍ چھِ بٔڑۍ تہِ کھٮ۪وان یَتھ ڈِوَس سۭتۍ یا کُنہِ تہِ سۭتۍ چھِ أسۍ یہِ لیز کھٮ۪وان۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم مٔکرِ سان یِم بوٗٹھ لٲگِتھ یِتھ پٲٹھۍ یِم لیز کُرکُرے بَران۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر، یہِ گژھِ ہے تمامَن جایَن واتُن۔ مہربٲنی کٔرِتھ اَتھ پٮ۪ٹھ گژھن سٲری خبردار، کیٛازِ اَسہِ چھُ مۄکُر کھیٛاناوان۔ تہٕ وۄنۍ سَمجھی چھَنہٕ یِوان سانہِ کٔشیٖرِ منٛز، أسۍ اگر معموٗلی کٲنٛسہِ مَل پیوٗنٛت اَتھَس وٕچھو، مےٚ باسان سُہ کانٛہہ کھیٚیہِ نہٕ تٔمۍ سٕنٛدِ اَتھٕ کِہیٖنۍ، اگر مَل پیوٗنٛت آسہِ ہے۔ تُہۍ وٕچھِو اَسہِ کِتھ پٲٹھۍ چھِ یہِ موٚکُر کھیٛاناوان، سُہ مان ژٕ پیکیج کٔرۍ کٔرۍ، VIP آیہِ چھِ آسان پیکیج کٔرِتھ پٮ۪ٹھ کَنہِ اَتھ لِفافَس، یہِ چھُ باسان اِنسانَس، اَسہِ چھُ باسان یہِ چھُ کٲشِر پٲٹھۍ اورٕ سۄنہٕ سٕنٛدِس منٛز اَتھ چھٔلِتھ واتان۔ تُہۍ وٕچھِو ویٖڈیوَس کُن وٕچھِو تُہۍ پوٗرٕ، تُہۍ وٕچھِو ویٖڈیو۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم بَران، یِم بوٗٹھ لٲگِتھ، مٔکٕرۍ بوٗٹھ لٲگِتھ، یِم کِتھ پٲٹھۍ آسان بَناوان۔ اَتہِ چھِنہٕ کٲشِر پٲٹھۍ اِنسانَس مَن چھَنہٕ پَژان وٕچھنَس تہٕ کھٮ۪نَس کِتھ پٲٹھۍ۔ مہربٲنی کٔرِتھ یُس تہِ آسہِ، بَچَن چھُ دِوان لیز یا خاص کر لۄکٹٮ۪ن بَچَن چھُو تُہۍ لیز دِوان، مہربٲنی کٔرِتھ یہِ لیز ویز ٲسۍزیو نہٕ بَچَن دِوان کِہیٖنۍ۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم مٔکٕرۍ پٲٹھۍ یہِ تھاوان۔ باقٕے اللہ تعالیٰ تھٲینو صحت سلامت۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر۔